بریانی سۭتۍ دۄہ ضایع کرن والٮ۪ن، تُجن پتہٕ پتہٕ دۄہ ضایع کرن والٮ۪ن۔ گُرٮ۪ن ہٕنٛدۍ پٲٹھۍ چھِ سٲنۍ جوان آسان تُجہِ وٲلِس گٔمٕتۍ کھڑا اگادِ۔ پوٚز چھا کِنہٕ اَپوٚز؟ مسالہٕ ژۄچہِ وٲلِس آسان گٔمٕتۍ کھڑا اگادِ۔ وازوانس ٲسی دعوت۔ صُبحٲے چھُ 11 بجہِ بیٚہوان ٹٮ۪نٹس منٛز، 4 بجہِ چھِ تتہِ کھسان پتہٕ وازٕ سُنٛد ژٔنٛدٕر۔ توٚتام چھُکھ آسان انتظارس۔ یُس جوان رِستہٕ پھلہِ خٲطرٕ 11 بجہِ پٮ۪ٹھ 4 تام پیارِ، یہِ کُس کمالا کرِ زندگی منٛز؟ تۄہہِ نہٕ کتھ یہِ آیہِ سمجھ؟ أمِس کیٛاہ، یہِ کیٛاہ ہیٚکہِ کٔرِتھ زندگی منٛز؟ یُس شامس رٹہِ موبایل، 2 بجن تام چھس نہٕ پَیی کتہِ ووٚتھ تہٕ بُنیُل کپٲرۍ آو، واوٕ طوفان کپٲرۍ آو۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ کیٛاہ کمال؟ یہِ کیٛاہ کرِ ٹُویلتھس پگاہ؟ پرٛکھ کرِ پتہٕ پننِس پانس۔ أمِس چھُ نقل نیُن۔ أمِس چھُ نقل نیُن۔ أمِس یِن نہٕ از ہیٚنٛدۍ افسر تہٕ ادٕ کیٛاہ یِنس، ییٚلہِ نہٕ أمِس IAS qualify کرنس سُنٛد طاقتٕے چھُ۔ اگر أمِس فِکرِ آسہِ نہ توٚرمُت والعصر، یہِ ہیٚکہِ